سالہِ آیندٕ آسہِ ییٚمہِ کھۄتہٕ تہِ یہِ شاندار تعمیٖر گٔمٕژ۔ خدا کٔرِن تُہنٛدٮ۪ن امواتن غریقِ بحرِ رحمت۔ اکھ صلوات بڑِ پہن۔ سوے نورِ خدا عالم مقتدا۔ مرسلن سلطان مرسلان۔ مرسلان خدایا شفیع میں حضرت زہرا سلام اللہ علیہا۔ واریاہو عزیزو کوٚر التماس دعا۔ خدایا یِہِنٛدۍ حاجات تھاو روا۔ یِم بیمار مجلس منٛز، یِم بیمار گرے خدایا، شفیع میں حضرت زہرا سلام اللہ علیہا، یمیان کرُکھ دادٮ۪ن دوا۔ حاجت مندن ہٕنٛدۍ حاجت تھاو روا۔ شمع راہِ یقین۔ تھوٚد پہن ؤنۍزیو نا، دینِ مبین، پیشوایہِ دینِ۔ شمع راہِ یقین، دینِ مبین، پیشوایہِ دینِ۔ آج پروردگارا، یہِ سٲنۍ صلوات پرٕنۍ کٔرۍزِ قبوٗل۔ اَمہِ کہِ برکت حاضریٖنن ہٕنٛدۍ خانہٕ تھاو آباد۔ تُہۍ روٗزِو نا تھوٚد پہمتھ، وقت چھُ نہایت کم۔ تُہۍ وٕچھِو گۄڈَے آیِو، اَمے مۄکھٕ آیِو۔ جناب زہرا سلام اللہ علیہا کٔرِو یور یُن قبوٗل۔ آمین۔ شمع راہِ یقین، ترس بزرگ ؤنِو دینِ مبین، پیشوایہِ دینِ۔ آج نا۔ لیکھِتھ۔ سید محمد رضا شگن پور، خدا کٔرنس تُہنٛدٮ۪ن امواتن سان، باقین مصنفینن سان، یِم ذاکر گُزرے تِمن سان غریقِ بحرِ رحمت۔ فرما، بہٕ سُے نوٗرِ ہدا، ہدایتُک نوٗر جناب محمد مصطفیٰ، یُس پروردگارن اوے سوز تاکہ تُہۍ تہٕ بہٕ أمِس جناب سٕنٛز سیرت اپنٲیِتھ گٹہِ منٛز نیرو تہٕ نوٗرس کُن یِمو۔ عالمُک مقتدا، مسلمانن ہُنٛد نہٕ، عالمُک مقتدا۔ یِتھ کٔنۍ خدایَن ووٚن پانس رب العالمین، أمِس ووٚنُن رحمت للعالمین۔ گوٚو عالمٕچ کامیٲبی چھےٚ تیٚلہِ، ییٚلہِ یِم اقتدا کرن رسول نازنینس۔ عالمٕچ کتھ ترٛاوہو، وۄنۍ مسلمانٕے جمع گژھن، پٔزۍ پٲٹھۍ کرن تِتھے کٔنۍ اقتدا أمِس جنابس، یِتھ کٔنۍ اَسہِ پروردگارن فرمومُت چھُ۔ مسلمانن ہٕنٛز سربلندی، مسلمانن ہٕنٛز کامیٲبی، مسلمانن ہُنٛد نجات، یہِ چھُ تیٚلے مُمکِن ییٚلہِ أسۍ سٲری اقتدا کرو جناب رسول خدایس۔ تَوَے چھُ علامہ اقبال تہِ ونان، در دلِ مسلم مقامِ مصطفیٰ است۔ مسلمان سٕنٛدِس دِلس منٛز کیٛاہ چھُ؟ مقام رسول خدا۔ یُس مقام أمِس مسلمانس مقام دی، آبروی ما، سون عزت زِ نامِ مصطفیٰ۔ لہذا عالمُک مقتدا مرسلن سلطان، انبیاء منٛز یِم اولو العزم چھِ، یِم افضل چھِ، تِم چھِ مرسل، اما یہِ ٹوٹھ نبی، یہِ چھُ مرسلن تہِ سلطان۔ شمع راہِ یقین، یقینٕچ وتھ، معرفتٕچ وتھ، سلوکٕچ وتھ، عرفانٕچ وتھ، امہِ وتہِ ہُنٛد شمع چھُ جناب رسول خدا، یُس سانہِ خٲطرٕ یہِ وتھ ہموار کٔرِتھ چھُ تھاوان، تاکہ تُہۍ تُلِو قدم اتھ وتہِ، تُہۍ لٔبِو نجات۔ پیشوائے دین مبین، دین اسلامُک پیشوا، آ جناب کُس؟ جناب محمد۔ کیُتھ پیشوا؟ صرف اتھ زمین والٮ۪ن ہٕنٛدِ خٲطرٕ نہ، تس پتہٕ نمن ملک بر فلک بہ آداب۔ لہذا تُہنٛدِ تہٕ میانہِ خٲطرٕ یِہوٚے جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز سیرت چھےٚ، یتھ کُن اسہِ جُکُن چھُ، تمے سۭتۍ گژھن سٲنۍ سر بُلند۔ الہی پروردگارا، أزیُک دۄہ ووٚنمے وصیت، اسہِ سارنٕے أتھۍ پٮ۪ٹھ زندگی گُزارنُک کر توفیق عطا۔ یِہوٚے گوٚو أزیُک یہِ دۄہ مناوُن کہِ آز کرو وعدٕ انشاءاللہ رسول اللہ سٕنٛز سیرت یہِ انو پننہِ زندگی منٛز، تاکہ سٲنۍ زندگی آسہِ پھۄلوٕنۍ زندگی۔ اَکُے چیٖز چھُ عرض، ییٖژاہ ہُن تۄہہِ پٮ۪ٹھ بہٕ ترٛاوٕ تیُتُے، تَمہِ برٛونٛہہ نیٖرزیو نہٕ کانٛہہ۔ کٕہٕنۍ نیٖرزیو نہٕ بِلکُل۔ وۄنۍ اگر کانٛہہ نیرِ، سُہ زانہِ بیٚیہِ زانہِ حضرت زہرا۔ حضرتس در صلات سوزٕنۍ صلوات سوزٕنۍ۔ رٔٹِو پتہٕ پتہٕ چھُو تُہۍ ؤنِو۔ حق سبحانہ واجب کرِ۔ انشاءاللہ نرِ چھو تۄہہِ دۄہس تُلنہِ۔ خدا تھٲینو یِمن نرٮ۪ن حضرت زہرا سٕنٛدِ پاسہٕ از ہر بلا محفوظ۔ یۄس ہے پٔرِو نا ٲس سۭتۍ ماسی۔ آنحضرتس در صلات سوزٕنۍ صلوات سوزٕنۍ۔ اگر ہمت چھےٚ بزرگن میانٮ۪ن، سورُے ونو واجب کرِ حق سبحانہ واجب۔ یاد چھُنا تھاوُن، ان اللہ، اورٕ تہِ پٔرِو، وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ خدایا، امہِ صلوات ہٕنٛدِ برکت حاضریٖنن ہٕنٛدۍ حاجات تھاو روا۔ خدایا، یِم اُمید ہٮ۪تھ آے یور، شفیعن وۄنۍ جناب زینبٕنۍ اُمید حضرت عباس۔ یِم کڑُکھ مےٚ سان ییٚمہِ مجلِس منٛز با اُمید۔ یِمو بٮ۪مارو بٮ۪مار دارو حضرت زہرا أنۍ وۄنۍ وسیلہٕ۔ تِمن کر دادٮ۪ن دوا۔ یہِ چھُ شان اہلِ بیتن ہُنٛد۔ امام شافعی رحمۃ اللہ علیہ فرماوان، تُہۍ وٕچھِو شان محمد و آل محمد کیٛاہ۔ سۄ نماز چھنہٕ نمازٕے یتھ منٛز نہٕ یِمن پٮ۪ٹھ درود آسہِ۔ ہدیہ جناب زینب سلام اللہ علیہا۔ بآواز بلند صلوات۔ مونتو یُس نہٕ کرِ ادا دروٗدا تس پٮ۪ٹھ درود۔ چھےٚ سپدان نماز ناقبول۔ صلوات بر محمد و آل محمد۔ کیا شان محمد و آل محمد۔ نماز یتھ متعلق حدیث چھُ، روزِ محشر اگر نماز آسہِ قبول، سورُے قبول، اگر نماز آسہِ رد، سورُے رد۔ دپان یُس نہٕ نمازِ منٛز صلوات پرِ، نماز ناقبول چھےٚ سپدان۔ اَمیُک مطلب گوٚو نماز چھےٚ پننہِ جایہِ، مگر محبت محمد و آل محمد۔ خدایا شفیع چھے حضرت زہرا سلام۔ محمد و آل محمد سۭتۍ سٲنۍ گرٕ کر آباد، سٲنۍ دِل کر آباد۔ لہذا یہِ چھُ فرمانِ پرور، أتھۍ کٔر وضاحت رسول خدایَن۔ عمل کٔمۍ کٔرٕس؟ بوٗزتو، یہِ فرمایہِ سرخیلِ انبیاء۔ مےٚ چھَنہٕ پتہ کُس کرِ ژھۄپہٕ۔ تہِ سون مولا، تہِ سون۔ ییٚمہِ جامعہ منٛزٕ گۄڈٕنیُک یہِ مصرٕ یُس گرٛزِ، شاہِ مردان انہِ بجا۔ زندگی پرو، ورقس ورقس منٛز چھُ ذکرِ علی مولا۔ یہِ فرمایہِ سرخیلِ انبیاء تہِ سون مولا تہِ سون۔ سٲری چھِو نہٕ شٲمِل گژھان۔ بہٕ دِمہٕ دعوت حضرت زہرا سٕنٛدِس ناوس پٮ۪ٹھ، شاہِ مردانے اَمہِ بجایہِ۔ اَمہِ بجایہِ شاہِ مردانے۔ رژھا، رژھا گٔے نہٕ ہیر پھیر۔ یہِ تاج نبیَن فرمووُس، تہِ اوٚنُن بجا۔ حتیٰ کہِ تَمہِ ساتَن تہِ ییٚلہِ گَرَس نار دیُتہَس۔ بہٕ دِمہٕ دۄہَس تمہیٖد پنٛنٮ۪ن عزیٖزَن وۄستادَن ہٕنٛدِ خٲطرٕ، صرف یاد چھُم۔ ییٚلہِ یِم دروازٕ زالنہِ آے، اکھا ووٚتھُکھ، دوٚپنکھ، وارٕ سوٗنٛچِو، یہِ چھُ اورٕ صاحبِ ذوالفقار۔ اگر أمۍ ذوالفقار تُج، اَسہِ کیٛاہ بَنہِ؟ سارنٕے سورے ترٛان، دوٚپُکھ، بِلکُل، یہِ چھُ ٹھیٖک وَنان۔ بیٛاکھ ووٚتھُکھ، دوٚپنکھ، نہ، دِیِو گَرَس نار۔ یہِ تُلہِ نہٕ ذوالفقار۔ دوٚپُس، ژٕ کِتھ کٔنۍ چھُکھ وَنان؟ دوٚپنَس، مےٚ وُچھ پانہٕ رسوٗلِ خۄدا أمِس وصیت کران۔ یا یہِ مےٚ پتہٕ سپدِ یِتھ کٔنۍ، مگر ژٕ کٔرۍ زِ صبر۔ اتھ صبرس بلاے لگوے آز۔ اگر مےٚ کُن دھیان، نتہٕ چھِ اتھ دُنیاہس منٛز طاقت کٲنٛسہِ فاطمہ زہراہس لایہِ تپر۔ کیٛاہ طاقت دُنیاہس منٛز کٲنٛسہِ؟ مگر دیٖن کہِ بقا خٲطرٕ اَمہِ بجا دپان حضرت زہرا سٕنٛدِ دۄکھٕ لد۔ حسان دپیوس، پادشاہ بھاے، مت نیر تتھ دروازس پٮ۪ٹھ۔ کیٛازِ تٔمۍ اوس بوٗزمُت، یِمو دوٚپ، اگر نہٕ وٕنکیٚس تہِ دروازٕ ترٛووُن یَلہٕ، دِیِو گرس نار۔ مگر حضرت زہرا درٛاے، کیٛازِ درٛاے؟ دوٚپنَس، فضہ، بہٕ چھُس رسوٗلِ خۄداے سٕنٛز کوٗر۔ ییٚلہِ یِمن محسوٗس گژھِ، یہِ چھِ زہرا، یِمن گژھِ حیا۔ یِمن گژھِ حیا۔ مگر تتہِ نا گوٚو نہٕ حیا، عزادارو۔ حضرت زہرا چھِ دروازس پٮ۪ٹھ۔ دوٚپنَس، مےٚ چھُ باب نامدار رسول مۄکھ۔ سۄ کورِ مول کُس ییٚتہِ، ییٚمہِ جہانہٕ گوٚمُت چھُ۔ اے خدایا، آ صدا ما دیُتُن مالِنیو۔ مےٚ چھَنہٕ پتہ کورِ مٲلۍ کتٮ۪تھ چھِ بِہِتھ، ژےٚ پتہٕ زندگی وبال گٔے۔ مےٚ چھُ باپ نامدار رسول۔ مستگی طریٖقہٕ۔ تھوٚد وۄتھاو نہ، تھوٚد وۄتھاو تیٚلہِ، ییٚلہِ سۄ کیفیت بنہِ ہے۔ بے قرٲری، اوٚش، ماتم، ژھوٚرُے تھوٚد نہٕ کینٛہہ۔ کران کیٛاہ چھُ؟ ییٚلہِ تھوٚد وۄتھِ اِنسان، أمِس چھےٚ سۄ حرکت انجام دِنۍ، باقٕے تہِ وَدَن۔ دۄہَس تھٲیزیو یِہوٚے حساب برابر، تاکہِ ؤنِو فاطمہ زہرا۔ نہ، صبر کر۔ دَپ مےٚ چھُ تازٕ دۄہ پیوٚمُت۔ اے، وَنہِ چھا کانٛہہ آمُت؟ تۄہہِ جوانی میٛانہِ اَتھ سُلہِ سُلہِ یِنَس۔ یہِ سُہ میون لگناوُن اَتہِ چھَکہِ۔ یہِ چھِ فاطمہ زہرا وَنان، ژےٚ پَتہٕ بے سۄتھ گٔیَس۔ کٔرمٕژ۔ سوٗرمٕژ، ستھ سوٗر۔ زندگی گٔمٕژ زِندانہٕ، زندگی۔ حضرت زہرا سٕنٛز شٲعری اگر بہٕ پَتہٕ زندگی گٔمٕژ، ہے تُہۍ ؤنِو حظ اَکھ، زندگی گٔمٕژ، ہے تُہۍ حظ چھِو نہٕ وَنٲنی۔ ہے وَنان کیٛاہ پَتہٕ؟ زندگی گٔمٕژ۔ آیت اللہ وحید خراسانی فرمان، یِم لرٕ کانہِ آسس پھُٹمژٕ۔ پتہٕ اوسُس شاہ کھالُن تہٕ والُن وار گژھان۔ کربلاہس منٛز چھا کانٛہہ ییٚمِس شاہ کھالُن تہٕ والُن وار اوس گژھان؟ ہے ناو ہیوٕ تٔمۍ سُنٛد۔ ہے با مرو جلدی ہیوٕ ناو۔ دوٚپنس، بابا، بابا ہٮ۪متھ چھیا؟ مےٚ کٔرۍتا نازٕ سیٖنہٕ منٛزٕ۔ توٚرنا فِکرِ کینٛہہ کُس اوس؟ دوٚپنس، پترا کیٛازِ؟ دوٚپنس، بابا، شاہ کھالُن تہٕ والُن چھُم کربلا گژھان۔ اے بابُس کُن چلان، دپان مردو۔ ییٚلہِ ترٛایَس۔ ییٚلہِ ترٛایَس۔ علی اکبر۔ ییٚلہِ ترٛایَس، صبر کر، بس وقت مۄکلو۔ ییٚلہِ ترٛایَس۔ شُبہِ رسالت پتھر علی اکبر چھُ یہِ زُو میون لٔگنو استاد روزنس۔ تمہِ ساتہٕ امام حسینس کٕہٕنۍ وَنہِ نہٕ جواب۔ آ خۄداے، تَمہِ ساتہٕ امام حسین نِس جگرس گٔیہِ کَہہ۔ اَسہِ چھِ یہِ جامع اَمے خٲطرٕ بناوُن، تاکہِ ییٚتٮ۪تھ گژھِ جماعت قٲیِم۔ حضرت عباسٕنۍ ژٔٹمٕتۍ بازو أنۍ وۄنۍ ؤسِتھ۔ یہِ سون خواب گژھِ پوٗرٕ۔ گوٚو امام غمگیٖن۔ تا پیشی۔ اے جاگیر صٲب، اے مولا سُنٛد چھِ وَنان تَتہِ۔ وَن، وَن تَتہِ، مولا سُنٛد چھِ۔ ہے، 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 ہے۔ حضرت عباس یِم حاجت مند آمٕتۍ، تِہِنٛدۍ حاجت کر روا۔ یِم پتہٕ پتہٕ چھِ أکِس أکِس سوال۔ دپان امام حسینن کوٚر مرثی۔ یہِ نا برونٛہہ نیٖرِو۔ حضرت عباسٕنۍ چھوٚپ یہِ۔ امام حسینن کوٚر مرثی۔ مرثی کیٛاہ ٲس؟ بہٕ گوٚڈُس مالکن بُلو۔ تُہنٛدِس سرس منٛز۔ عباس بایو۔ علی اکبر پتو۔ بہٕ ہسا گوٚڈُس بایو۔ بہٕ گوٚڈُس مالکن بُلو۔